اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو، أسۍ چھِ پران بابا غلام شاہ بادشاہ رحمتہ اللہ علیہ۔ اَمیُک دوٚیِم پارٹ چھُ اَسہِ آز پَرُن۔ پَتھ کُن پوٚر اَسہِ زِ بابا غلام شاہ بادشاہ، یِم ٲسۍ تھدِ پایِکۍ روحٲنی بُزرگ، یِم پاکِستان راولپنڈی پٮ۪ٹھٕ کٔشیٖرِ آیہِ تہٕ راجوری منٛز قیام کوٚرُکھ۔ یِمو ترٛوو پَنُن اہل و عیال، پَنُن وطن، تَمہِ پَتہٕ وٲتۍ راجوری دیٖنچہِ کامہِ ہِنٛدِ خٲطرٕ۔ اور وٲتِتھ کٔر یِمو واریاہَس ٹایمَس دیٖنٕچ کٲم۔ تَمہِ پَتہٕ کٔرٕکھ اَتہِ واریاہَس کالَس اللہ تبارک تعالیٰ سٕنٛز عبادت۔ آز چھِ تَتہِ اَکھ بٔڑ بار زیارت اَکھ أمۍ سٕنٛز، یُس واریاہ خوٗبصوٗرت چھِ، واریاہ حسیٖن چھِ۔ اَتھ زیارتَس منٛز چھِ اَکھ مہمان خان تہٕ اَکھ باورچی خان تہٕ، یعنی لنگر خان، ییٚتہِ مہمان راتَس رُکِتھ کھٮ۪وان چٮ۪وان چھِ۔ آز پَرو اَمہِ پَتہٕ کہِ بابا غلام شاہ بادشاہ کۭتِس کالَس بیٖٹھۍ شاہدرا شریٖفَس منٛز، تَتہِ کیٛاہ کوٚر یِمو، اَتھ سلسلس منٛز پَرو آز۔ دَپان، بابا غلام شاہ بادشاہ نے 1767 تا 1808 عیسوی کا عرصہ شاہدرہ شریف میں عبادت و ریاضت میں گزارے۔ آپ نے 1808 عیسوی میں انتقال فرمایا۔ آپ نے متعدد کراماتیں ظاہر کیے۔ بلا امتیاز مذہب و ملت دور دور سے لوگ یہاں آتے ہیں اور روحانی فیضان حاصل کرتے ہیں۔ بابا غلام شاہ بادشاہ کے نام پر دھنور راجوری میں ایک یونیورسٹی کی قیام کی گئی ہے، جہاں جدید تقاضوں کے مطابق مختلف سائنسی اور تکنیکی مضامین کی تعلیم دی جا رہی ہے۔ دَپان، بابا غلام شاہ بادشاہ ییٚمہِ ساتہٕ راجوری وٲتۍ، تَتہِ ہسا بیٖٹھۍ یِم 1767 پٮ۪ٹھٕ 1808 عیسویَس تام۔ اَتہِ ہسا ٲسۍ یِم اللہ تبارک تعالیٰ سٕنٛز عبادت آسان کران، تہٕ بیٚیہِ ہسا ٲسۍ لوٗکَن تام دیٖنٕچ تعلیٖم دِوان، لوٗکَن ٲسۍ دیٖنٕچ تعلیٖم دِوان۔ تہٕ أتھۍ سلسلس منٛز ہسا گُزور أمۍ واریاہ وق راجوری منٛز۔ تہٕ بابا غلام شاہ بادشاہ سُنٛد انتقال گوٚو 1808 عیسوی منٛز۔ دَپان، یُس ہسا بابا غلام شاہ بادشاہ اوس، أمۍ ہسا ہایہِ واریاہ کرامژٕ اَتہِ۔ کرامژٕ چھِ وَنان، یعنی تِم چیٖز، تِم واقعات ہاوٕنۍ، کرامت گٔے تِم واقعات ہاوٕنۍ، یِم اِنسان سٕنٛزو عقلو نٮ۪بر آسہٕ۔ کرامتہٕ چھِ وقتٕکۍ ؤلی ہاوان۔ وقتٕکۍ ؤلی چھِ کرامتہٕ ہاوان، یعنی کرامت چھِ وَنان تِمَن واقعاتَن یا تِم چیٖز ہاوٕنۍ، یِم اِنسان سٕنٛدیو عقلو نٮ۪بر آسَن۔ دَپان، یِتھَے پٲٹھۍ ہسا ہٲے بابا غلام شاہ بادشاہَن تہِ اَتہِ واریاہ کرامژٕ۔ بلا امتیاز مذہب و ملت دور دور سے لوگ یہاں آتے ہیں۔ دَپان، أمۍ سٕنٛزِ زیارتہٕ خٲطرٕ ہسا چھِ پرٛٮ۪تھ کُنہِ، یعنی ہندوستان کہِ کوٗنہٕ کوٗنہٕ پٮ۪ٹھ لوٗکھ واتان، چاہے تِم ہندو آسَن، چاہے تِم مُسلمان آسَن، چاہے تِم سِکھ آسَن، چاہے تِم عیٖسٲے آسَن، پرٛٮ۪تھ کانٛہہ ہسا چھِ أمۍ سٕنٛز زیارت کرنہٕ خٲطرٕ اور راجوری واتان، روحانی فیض حاصل کرتے ہیں۔ دَپان، اور وٲتِتھ ہسا چھِ تِم پَتہٕ پنٛنِس دِلَس تسکیٖن دِوان تہٕ روحٲنی فیض چھِ حٲصِل کران۔ بابا غلام شاہ بادشاہ کے نام پر دھنور راجوری میں ایک یونیورسٹی قائم کی گئی ہے۔ دَپان، راجوری منٛز ہسا چھِ اَکھ جاے اَکھ، یَتھ ناو چھُ دھنور۔ تَتہِ ہسا آیہِ بابا غلام شاہ بادشاہ سٕنٛدِس ناوَس پٮ۪ٹھ اَکھ بٔڑ بار یونیورسٹی قٲیِم کرنہٕ۔ جہاں جدید تقاضوں کے مطابق مختلف سائنسی اور تکنیکی مضامین کی تعلیم دی جا رہی ہے۔ دَپان، اَتہِ ہسا چھِ اَتھ یونیورسٹی منٛز واریاہَن مضامینَن ہٕنٛز تعلیٖم یِوان دِنہٕ، واریاہ مضامین چھِ یِوان پَرنہٕ، یعنی ڈِفرَنٛٹ سَبجَکٹ چھِ یِوان اَتہِ پَرنہٕ۔ اَتہِ چھِ ساینسی سَبجَکٹ تہِ چھِ یِوان پَرنہٕ، تٮ۪کنیٖکی مضامین تہِ چھِ یِوان اَتہِ پَرنہٕ۔ یعنی اَتہِ ہسا چھِ پرٛٮ۪تھ کانٛہہ مضموٗن، پرٛٮ۪تھ کُنہِ کِتابہِ ہٕنٛز تعلیٖم یِوان دِنہٕ۔ یہِ اوس بابا غلام شاہ بادشاہ سٕنٛز مۄختصر سیٖرت، یُس مےٚ تۄہہِ برٛونٛہہ کَنہِ بیان کٔر۔ مےٚ چھِ پوٗرٕ اُمید کہِ تۄہہِ آسہِ بَڑٕ أرِ پٲٹھۍ یہِ سَمٕجھ آمُت اور گَرِ ٲسِو تُہۍ اَتھ پَران، تَمہِ پَتہٕ ٲسِو یہِ کینٛژھا سٲلِم یاد کٔرِتھ کاپیَن پٮ۪ٹھ تہٕ نوٹ کَران۔ باقٕے وَسَلام۔